हे रट बेवन बस ये क्या बया बस कमाई की खाद काश्तकारी छे न करें काश्तकारी न नादनी शम त्रावई मेचस परखै शम करनमच अजके पेट यची खाद बकार आइसे तेची खाद त्राव जमीनस हां काश्तकार बाय पन्नी मिथ्सुन टेस्ट अन्ना पन्नी जिलस मंज नजदीकी सॉइल टेस्टिंग लेबोरेटरी मंज करनवित तो मुकवी आंसरन नमी तो कुलियन हंस तरक्की वचित रलाव जरूरत मुताबिक मुकवी आंसर तो आ यन सल्फर जिंक तो बोरोन हिव मुकवी आंसर नजरअंदाज गसन खाद तो ऑर्गेनिक खाद मुनासिब तरीकस में इस्तेमाल करने से बनायो जमीन जरखेज पैदावारियत बढ़ायो लागत करियो कम तो मुल्क विदेशी जर मुबादल बचावनस में करियो मदद तो आ तिमन खादन दियो तरजी यम कम रफ्तार नाइट्रोजन फराहम करान छ मिसाले यूरिया या नीम रलाय से तो करियो वथरन पेट यूरियो छिड़काव ए वाह तुझे बेशक समझदार बनियो मत मजीद जानकारी खतर करियो डिस्ट्रिक्ट एग्रीकल्चर अफसरस या किसान कॉल सेंटर से रब्ता कायम। अस्सलाम वालेकुम नाजरीन ज़राई मंजरनामस पे मबनी प्रोग्राम कशीद दर्शन हेत तुहंदिस खदमतस मज हाजिर तह दिल सान तुहंद खुशामदीद करान अजकस प्रोग्रामस मज नाजरीन कशीर कुदरती खूबसूरती तो जग्राफिया एतबार सठा मशहूर तो मारूफ तो कुदरतन तत मुख्तलिफ न्यामत बख्शम ये मज ये ज़रख़ ज़मीन शामिल ये ज़रख़ ज़मीन पे मुख्तलिफ चीज़न हज पैदावार हासिल सपदान ये मज ूंठ डून ज़ाफ़रान मुश्कबजी चावल तो मुख्तलिफ फसलात शामिल तो इन चीज़न हज पैदावार बढ़ानस मज हुकूमत मुख्तलिफ इदार काम करान यह कोशिश हमेशा यह रोजान कि जन सनती पैदावार तो पैदावारियत अत गस फरोग मिलन तो सन गस तरक्की हज वत पे गामचन गन तो रोजगार ज्यादा खुद ज्यादा वसील गसन पैदा गसन चूंकि अगर जम्मू कश्मीर कत करें जन जम्मू कश्मीर अक्सर बेशतर आबादी सह जमीन ज़राअत तो बाकी मुंसलिक शोबस सत वाबस्त तो खसूसन अगर बीरवहच कत करो सठा खूबसूरत इलाक ये जन अक्सर बेशतर लूख तम जमींदारी सत वाबस्त तो इस जन सब डिवीजन बीरवाहस मज महकमा ज़राअत तम ज़राअतस वदबव दिन खतर हमेशा पेश पेश रोजान चूंकि कह दह ब्रो सोन कृषि दर्शन टीम बीरवा इलाकस मज ये जन मोहम्मद मुजफर मीर सबस सत कत कर यम जन SDO बीरवा बल्ले वो प्रोग्राम किस इब्तदाहस मज यह सेगमेंट तो लबो मजीद जानकारी नाजरीन मुकरम मोहतरम तुझे पता जन ज़राअत महकम यह लर लोर सत पकान जमींदार दोस्तस तो वनो नम तो माज इथे पे गहर रिश्ते जमींदारस तो जमींदार महकमस तो बहरहाल अत मुख्तलिफ स्कीम चलान मुख्तलिफ कारगुजारी चलान तो सब डिविजनल एग्रीकल्चर ऑफिसर हजरत बीरवा तहसीलस अंदर बीरवा बडगामस अंदर तो यमन नश करो जान हासिल कचा कारकर्दगी सब्ज अमे हवाले कि जमींदार डिपार्टमेंट कोता पेश पेश ये कि जमींदार दोस्तस कम कम स्कीम तो प्लान तो प्रोग्राम फराहम करान ताकि अमिस दहबाश सज अमिस जमींदार सज कमिल सज काश्तकार सज जिंदगी गस उजागर गई अम सज मेहनत तो मशक गज रच खसनी तो यह गोस ज्यादा ज्यादा आनसोर हासिल करें तमें खर्ज मोहम्मद मुजफ्फर मीर साहब हजरत खुश आमदीद करान पन्निस प्रोग्रामस अंदर गुजार अजीम अहम रिश्ते जमींदारस तो तह दरमियान किस पे निभावान ये रिश्ते कचा कारगुजारी तुम अंजामस वातान शुक्र गुजार तुंद टीम कि तुम आयु योर ये सैनिस दूर दराज इलाकस मज सन कत बोजन कि कित पे काम करान क्या करान जन बीरू सब डिवीजन यह 7 जोनन पे मुंसलिक नारबल पे स्टार्ट गसान नारबल मागाम गुमुर अत मज ब्या खाग बीरवा जानी गाम तो बे उटली गाम जोन तो अत मज 17 सर्कल 17 सर्कल तो ये कैटर करान 7 जोन यम 177 गाम लगभग तो राउंड अबाउट 33 सास फैमिलीज यम फार्म ऑपरेटिंग फैमिलीज अहन यह सोन बीरू यह अगर वो यह मुख्तलिफ एग्रो क्लाइमेटिक ये प्रत एग्रो क्लाइमेटिक कंडीशन सो युत पाथुल योर नारबल तमें हिसाब तिथ कंडी हज खाग तो इन दोन मंजबाग सह गमूरा बीरवा तो अम पे यम सात अर्जाल साइडस कुन गो तन जानी गाम एरिया दद पथरी हंदिस बिल्कुल दामनस मज बसित तो अम पे बडगमिस टच करान असल ये खुशगवार तथ बिल्कुल ठंडी तस तो जमीन जो टोपोग्राफी सो रलान चाडोरा एरिया सह गो सोन उटली गाम एरिया मुख्तलिफ तरह प्रत कह बिल्कुल सर तो बहरहाल अत माहौलस अंदर तुहज रहबरी अत माहौलस मन रोजगार
حٲصِل کرن وول آسُن اَمہِ لحاظہٕ زٔمیٖندٲری اہن لحاظہٕ حظ تہٕ سُہ چھُ خۄش قٕسمت بالکل خۄش کٕم قٕسمت. کٕم سکیٖم چھِو چلاوان کیٛاہ چھِو کران چوٗنکہِ یتھ دوران چھِ اَسہِ پرٛٮ۪تھ کانٛہہ اَسہِ چھُ پرٛٮ۪تھ کُنہِ فصلس خٲطرٕ چھُ اَسہِ زٔمیٖن یِتھ پٲٹھۍ مےٚ ووٚن کہِ یہِ چھُ مُختلِف طرحن ہُنٛد یُس زن ایریا چھُ اہن حظ اَتہِ چھُ دانہِ تہِ سپدان أتھۍ سۭتۍ چھِ مکٲے تہِ سپدان آیِل سیٖڈ تہِ چھُ سپدان سبزی تہِ چھِ مُختلِف کیٛازِ اَسہِ چھُ اکھ ایریا یُس زن ناربل ایریا چھُ یہِ بِلکُل یہِ چھُ نزدیٖک سٹی حظ توکُن چھِ رٲغِب کٔرمٕتۍ اَسہِ لُکھ یِم زن اَسہِ تتھ منٛز سۄزیٹھ ایریا چھُ یا کاووس چھُ چک کاووس چھِ یِم چھِ زیادٕ پہمتھ سبزی سۭتۍ حظ سبزی منٛز چھِ أسۍ وٕنکیٚس یۄس زن ڈپارٹمنٹ چھِ ڈایریکٹر صٲبٕنۍ تہٕ یا کمشنر صٲبٕنۍ یُس زن وٕنکیٚس یہِ چھُ زیادٕ پہمتھ کہِ ایگزاٹِکس کُن کیٛازِ ایگزاٹِکس منٛز چھِ اَسہِ تِم سبزی کران وٕنکیٚس أسۍ تِمن سبزین ہٕنٛدۍ بیل دِوان کہِ یِم زن یِمن پونٛسہٕ توٚگ زیادٕ یی کیٛازِ ٹوٗرِسٹ چھُ ایگرو ٹوٗرِزم چھُ زیادٕ ییٚتہِ یِم زن نیٚبرٕ پٮ۪ٹھ لُکھ چھِ یِوان تِم چھِ ریلِش کران تِمنٕے یِم تتھ منٛز چھِ مین اَسہِ اہم بروکولی چھِ اَسہِ تِم تِتھی چیٖز چھِ یا أسۍ چھِ کران بیل پیپر چھِ أسۍ کران تِم چھِ کیونکہِ اَسہِ چھُ ییٚتہِ گُلمرگ ایریا تہِ نزدیٖک تہٕ حال حالٕے گوٚو سون دۄدٕ پٔتھرِ ایریا تہِ اَتٮ۪ن یِم زن ہوٹل وغٲرٕ یِم چھِ تتھ منٛز چھِ یِمن فارمرس سٲنِس بِلکُل مارکیٹ مِلان اصٕل تمہِ خٲطرٕ ییٚمہِ سۭتۍ زن سٲنۍ یِم زن جوان تہِ اتھ کُن رٲغِب چھِ گٔمٕتۍ تہٕ ایمپلایمنٹ جنریشن منٛز چھُ یہِ واریاہ تہِ مدد کران علاقس منٛز چھِو تُہۍ گۄڈٕ وٕچھان ٹوپوگرافی کیٛاہ چھِ بِلکُل تہٕ دوٚیِم چیٖز چھُ وٕچھان کتھ نیرِ چھوٗنۍ اَتہِ زیادٕ تہٕ سُہ چھُو فراہم پروڈکشن کتھ نیرِ زیادٕ تہٕ مارکیٹیبل کُس آسہِ تہٕ تتھ چیٖزس اگر أسۍ پتھ کُن ٲسۍ لگاوان شملہ خٲطرٕ چھِ اَسہِ وۄنۍ ہُہ یُس زن أسۍ ریڈ شملہ چھِ لگاوان کٲشِر پٲٹھۍ أسۍ وَنو کٲشِر پٲٹھۍ وۄزُل شملہ مرژانٛگُن چھُ یا لیٚدُر شملہ مرژانٛگُن چھُ چوٗنکہِ تتھ منٛز چھِ تِمن پونٛسہٕ توٚگ زیادٕ یِوان أسۍ چھِ زیادٕ پہمتھ تِم دِوان وۄنۍ فارمرن کران ایپلاے اَسہِ اوس پٔتمِس یتھ سیٖزنس منٛز یِم زن اَسہِ ایگزاٹِکس خٲطرٕ ٲسۍ کٔرمٕتۍ اَسہِ ماگام زون اَمہِ خٲطرٕ سِلیکٹ بیٚیہِ بیٖروا زون بیٚیہِ ناربل زون یِہِنٛدۍ ڈی پی آر ٲسۍ یِمن اَسہِ ایگزاٹِک سیٖڈ دیُت زٔمیٖندارن خٲطرٕ 100% سبسڈی پٮ۪ٹھ بیٚیہِ دیُت تمہِ خٲطرٕ اتھ ما گژھِ نرسری منٛز کینٛہہ ڈمیج تمہِ خٲطرٕ روٗٹ راٹ یا کینٛہہ یا ڈیمپنگ آف چھِ گژھان تمہِ خٲطرٕ ٲسۍ دوا ہن اَسہِ تِمن تھٲومٕژ ایویلیبل تہٕ میٖر صٲب الایِڈ سیکٹٲرٕس چھِ یتھ منٛز چھُ ایپیکلچر چھُ یتھ منٛز ماچھ یِوان چھُ یا آرگینِک چھُ یا دوٚیِم چیٖز چھُ مشروٗم چھُ تہٕ اتھ مُتعلق دیٖتو زان آرگینِک وِلیج چھُ اَسہِ اکھ سِلیکٹ کوٚرمُت یتھ حظ أتھۍ یہِ چھُ اَسہِ یُس زن زوٗن زانی گام چھُ تٔتھۍ ایریاہس چھُ سُہ پٔرٹین کران تتھ چھِ ونان موشن ایریا حظ ییٚتہِ اَسہِ لگ بگ کیٛاہ چھِ اتھ ونان 100 فارمر چھِ تتھ منٛز یِم چھِ 200 ہیکٹیر چھِ اَسہِ تتھ کوٚرمُت یُس زن اتھ مُتعلق کیٛاہ چھِ اتھ ونان یُس حظ آرگینِک فارمِنگ تحت تہٕ تتھ منٛز چھِ أسۍ فارمرن بِلکُل ٹوٹلی چھِ تِمن گایڈنس یہِ کہِ تتھ منٛز چھُنہٕ کٕہٕنۍ تہِ کیمِکل یوٗز گژھان اتھ چھِنہٕ بِلکُل کٕہٕنۍ کھاد یِوان استعمال کرنہٕ آرگینِک بغٲر چھِ اَسہِ یِم زن اَسہِ تھروٗ ایپیکلچرس منٛز چھِ وٕنکیٚس اَسہِ کینٛہہ ییٚتہِ 6 یوٗنِٹ کٔرمٕتۍ حظ کھڑا 6 یوٗنِٹ دِتمٕتۍ یتھ منٛز اَسہِ ییٚتہِ چھُ کیٛاہ چھِ اتھ ونان گوری پورہ چھُ اکھ ایریا سیل چھُ اَسہِ ییٚتٮ۪ن چھُ سودی پورہ چھُ ووہن گام چھُ بیٚیہِ تہِ چھِ 1-2 جاین دِتمٕتۍ یُس زن یتھ سیٖزنس منٛز اَسہِ دِژمٕژ چھِ ڈپارٹمنٹ تھروٗ آ بِلکُل مشروٗم چوٗنکہِ ووت اَسہِ واریاہ کال پٮ۪ٹھ ییٚتہِ یِم 5-6 یوٗنِٹ دِنۍ کیٚنٛہہ زیادٕ پہمتھ چھُنہٕ آسان اَسہِ ایویلیبل کینٛہہ یِہُس ؤرِیَس منٛز اَسہِ 6 یوٗنِٹ دِتمٕتۍ اکھ چھُ اَسہِ دیُتمُت حظ سۄزیٹھ اَمہِ پتہٕ چھُ دیُتمُت اَسہِ روشن آباد بیاکھ یوٗنِٹ حظ بیٚیہِ چھُ اَسہِ ییٚتٮ۪ن بیٖرواہس منٛز اکھ یوٗنِٹ دیُتمُت رٹسُن ایریاہس منٛز کھاگ ایریاہس منٛز چھُ درنٛگ بیٚیہِ چھُ اَسہِ ییٚتٮ۪ن سٕژن اکھ بٔچی اکھ اتھ منٛز چھِ اَسہِ خاص کر 2 یُس زن اَسہِ روشن آبادُک تہٕ یہِ سٕژن ایریاہس منٛز دِتمٕتۍ 2 بچہِ تِم اکھ چھِ اَسہِ ہمشیر تتٮ۪ن لۄکٕٹ بٔچی اکھ سۄ چھِ ییٚتہِ بیٖروا ڈگری کالجس پران ایمپلایمنٹ جنریشنہٕ خٲطرٕ اگر ٹایم آو أسۍ سمکھاوو تُہۍ تِمن تُہۍ وٕچھِو کہِ تِم چھِ بِلکُل پانہٕ کران سۄ کٲم تہٕ بیٚیہِ چھِ سۭتۍ پنُن پرُن تہِ تھاوان کنٹِنیو تیٚلہِ مُختٔلِف پٔرمٕتۍ لیٖکھمٕتۍ گورِ گوٚبُر تہِ چھِ تۄہہِ نِش یِوان رٲبطہٕ کران بِلکُل پرٛٮ۪تھ کٲنٛسہِ خاص کر وٕنکیٚس چھِ جوانے اَسہِ سٲنۍ کوٗشِش یۄس زن سٲنۍ ٹیٖم بیٖروا چھِ أسۍ چھِ وٕنکیٚس ایجوکیٹ کران زیادٕ پہمتھ جوانسٕے کس جوانس یُس زن تعلیٖم یافتہٕ جوان آسہِ کیٛازِ یُس زن مسیج بوزِ سٲنۍ تہٕ پتہٕ اتھ پٮ۪ٹھ عمل کرِ کیٛازِ وٕنکیٚس آے سۄ یہِ چھُنہٕ وۄنۍ پرٛون اَسہِ سون کٲشُر کینٛہہ ول سا کوٚر ہسا گوٚنٛگُل تہٕ بس کٔڑۍ ہسا دان تہٕ کوٚڑ ہسا یہِ نہ سُہ سسٹم مۄکلیو وٕنکیٚس چھِ باضٲبطہٕ کلکُلیٹڈ پروگرام یُس زن باضٲبطہٕ یِتھ پٲٹھۍ أسۍ ڈی پی آر چھِ بناوان کُنہِ پروگرامس تِتھے پٲٹھۍ چھِ أسۍ دپان یِمن بچن تُہۍ بنٲیِو اگر تُہۍ یہِ زٔمیٖنہِ کنال رٔٹو اتھ خٲطرٕ بنٲیِو تُہۍ اکھ پلان اکھ تُہۍ کِتھ پٲٹھۍ کٔرِو یہِ استعمال اتھ کوتاہ لوٚگ مےٚ واینہٕ خٲطرٕ اتھ کوتاہ لوٚگ مےٚ بیول
پتہ وچھو آؤٹ پٹ کیا آو یم سات تُہۍ کلکولیٹ کٔرِو کاسٹ بینفٹ ریشو تمہِ ساتہٕ ہیٚکون أسۍ یہِ جوان بالکل اتھ منٛز مطمعین چھُ گژھان پتہٕ نیکسٹ پتہٕ تٔمِس سٲنۍ ضروٗرت پیٚوان کِہیٖنۍ. گۄڈنِچ کٲم ٲس ڈپارٹمنٹ آف ایگریکلچرس یِم ٲسۍ لۄکٕٹۍ مۄکٕٹۍ بیل فراہم کران فرض کرو اگر سبزین ہٕنٛز کتھ کرو مختلف بیل سبزین ہٕنٛدۍ پتہٕ گاسہٕ بیول پتہٕ مکائی بیول پتہٕ بٔڑۍ بٔڑۍ بیل تہٕ وۄنۍ آو تتھ منٛز ہایبرڈ باقٕے چیٖز تِم چھا وۄنۍ فراہم گژھان؟ بالکل پرٛٮ۪تھ کُنہِ جایہِ چھِ اَسہِ چھِ پانہٕ تہِ کٔرمٕتۍ ایویلیبل یِمن ہایبرڈ سیٖڈٕس مےٚ ووٚن نا ایگزاٹِک پروگرام چھُ بالکل اَسہِ تَتھ منٛز چھِ ایگزاٹِک پلس ہایبرڈٕے آسان یا یُس زن اَسہِ یِمن آرگینِکس منٛز دیُت تتھ دیُت اَسہِ پیٖز ہایبرڈ پیٖز حظ بالکل تہٕ یِہُس چھِ اَسہِ نٔو اکھ یُس زن فٔسٹ ٹایم مےٚ باسان چھُ ییٚتہِ بیٖروا ایریاہس منٛز یا مےٚ باسان کٔشیٖرِ منٛز تہِ گوٚو کہِ ہایبرڈ یُس زن رایس اَسہِ کوٚر سُہ چھُ اَسہِ ییٚتٮ۪ن ٲروا اکھ پلاٹ لوٚگمُت سُہ چھُ واریاہ کمٕے اَسہِ میوٗلمُت 12 kg اوس اَسہِ سُہ میوٗلمُت PAC 805 سمتھنگ چھِ تتھ ویرایٹی ناو سۄ چھِ اَسہِ کٔرمٕژ یۄس انشاء اللہ اَسہِ چھُ اُمید کہِ یُس زن تتھ ییٚمِس زٔمیٖندارس اَسہِ سُہ دیُتمُت چھُ سُہ چھُ واریاہ ویل ؤرسٕڈ ود دِ جاب کہِ سُہ کرِ تتھ انشاء اللہ تمیُک تہِ ہاوو تۄہہِ أسۍ یہ چھِ خۄش آیِن کتھ تہٕ یوٚتانۍ زن یِمن زن موسمی تغیر تبدُلُک تعلق چھُ موسم چھُ خراب گژھان روٗد روٗد چھُ کُنہِ ساتہٕ پیٚوان اکثر بیشتر وٕچھ یِہُس تہٕ تتھ صوٗرتس منٛز کیاہ چھُ میسیج پیغام تُہُنٛد یِم زن مختلف سبزیات یا باقٕے أسۍ فصلات وۄبداوان چھِ یِمن کاشتکارن؟ اتھ متعلق چھِ سٲنۍ ٹیٖم آلریڈی اویئر کران فارمرن تہٕ بہٕ وَنہٕ باسہِ تہِ تُہنٛدِ وساتت کہِ ییٚمہِ ساتہٕ تہِ یُس زن یہِ بٲرشن ہُنٛد سلسلہٕ چوٗنٛکہِ زٔمیٖندارس سون کٔشیٖر ہُنٛد موسم چھُ اتھ منٛز چھِ بٲرشہِ تہِ آسان کُنہِ جایہِ کُنہِ ساتہٕ گژھِ تاپھ تہِ بٲرشن منٛز چھِ زیادٕ پہمتھ یِم زن یِم سبزی علاقہٕ آسان سٲنۍ یا کیاہ چھِ اتھ وَنان یِم زن یِمن أسۍ یا اویل سیٖڈ کراپٕس آسان کُنہِ ساتہٕ اتھ منٛز چھُ بالکل زٔمیٖندارس یہِ تھاوُن کہِ امہِ منٛز چھُ ڈرین آوُٹ کرُن یہِ ایکسس واٹر اتھ چھُنہٕ دِیُن آبس چھُنہٕ جمع دیُن گژھنہٕ کینٛہہ بالکل آب گوٚو جمع تیٚلہِ چھِ سٲنۍ یِم فصلات گژھان خراب. بالکل سر اہن حظ. بہرحال تُہُنٛد کرو شُکریہ ونکیٚنس امہِ مُدلل زانکٲری خٲطرٕ میٖر صٲب زِ تُہۍ کیاہ کیاہ چھِو کران کۄس کۄس کارکردگی ہاوان چھِو ییٚتہِ پننِس زونس اندر پننِس سب ڈِوجنس منٛز. شُکریہ اکہِ لٹہِ بیٚیہِ تہٕ ناظریٖن مُکرم یِتھ پٲٹھۍ آو اَسہِ أتھۍ یہِ کتھ زِ یُس زن سب ڈِوجنل ایگریکلچر ڈپارٹمنٹ چھُ خصوٗصن یتھ بیٖرواہس اندر امِچ کارگُزٲری کیاہ چھِ تہٕ بڑِ پایہِ آیہِ تِمے چیٖز برونٛٹھ کُن کہِ أمِس یُس زن کاشتکار چھُ کٔمِل چھُ یہِ گوٚژھ برونٛٹھ کُن یُن أسۍ چھِس مدتہٕ خٲطرٕ تیار سبسڈی رٔنگۍ تہِ تہٕ مٲہرانہٕ مشورٕ تہِ چھِس آیتن تھٲیِتھ. ناظرین پروگرام کرشی درشن چھُ جٲری ؤلِو وٕچھو یہِ زانکٲری وقفہٕ. जम्मू कश्मीर की यूटी में कृषि क्षेत्र को एक नई दिशा देने के लिए हॉलिस्टिक एग्रीकल्चर डेवलपमेंट प्रोग्राम में मधुमक्खी पालन के सुधार पर काफी जोर दिया गया है. यहाँ की मधुमक्खियां न सिर्फ बेहतरीन क्वालिटी का शहद बनाती हैं, बल्कि फसलों की पॉलिनेशन में अहम किरदार अदा करती हैं. पिछले कई सालों से इनकी आबादी में काफी गिरावट देखी जा रही है, जिसके नतीजे में शहद की पैदावार और माहौल पे काफी बुरा असर पड़ा है. इस गिरावट के कुछ अहम वजूहात में किसानों में मॉडर्न बी कीपिंग के बारे में कम मालूमात, नए इक्विपमेंट और मशीनरी की अदम दस्तयाबी, सही माइग्रेशन के तरीकों का फुकदान, शहद की प्रोसेसिंग और मार्केटिंग में कमियां वगैरह हैं. इस प्रोजेक्ट में कई ऐसे हल सुझाए गए हैं जिनसे इस शोबे में काफी तरक्की मुमकिन है, जैसे मधुमक्खियों की अच्छी और सेहतमंद कॉलोनियों की तकसीम, न्यूक्लियस स्टॉक की पैदावार में बेहतरी, मधुमक्खी पालन में और लोगों को जोड़ना, जीआई लैब्स का कयाम, सेंटर ऑफ एक्सेलेंस को कायम करना, किसानों की सही तरबियत और पोस्ट हार्वेस्ट मैनेजमेंट, ब्रांडिंग, मार्केटिंग वगैरह पर जोर देना. इन कदमों से शहद की मक्खियों की आबादी में अगले 5 साल में 333% का इजाफा होगा. शहद की पैदावार 3 गुना बढ़ेगी और जीडीपी में 475 करोड़ रुपए की बढ़ोतरी होगी. साथ ही साथ 20 कस्टम हायरिंग सेंटर्स और 2 एपीथेरेपी सेंटर्स भी कायम किए जाएंगे. इन प्रयासों से अगले 5 साल में 7,396 लोगों को रोजगार के नए अवसर मिलने की उम्मीद है. मधुमक्खी पालन की तरक्की से न सिर्फ शहद की पैदावार में इजाफा होगा और फसलों की पैदावार बढ़ेगी, बल्कि रोजगार के नए मौके भी पैदा होंगे. चलिए अब एक नजर डालते हैं इस प्रोजेक्ट से किसानों को होने वाले फायदे पर. इस प्रोजेक्ट में उम्मीदवार किसानों को बी कॉलोनीज बनाने के लिए 50 से 80% की सब्सिडी दी जाएगी. मौजूदा बी कीपिंग यूनिट्स को और मजबूत करने के लिए और स्पेशलाइज्ड बी कीपिंग इक्विपमेंट हासिल करने के लिए 40% की सब्सिडी हासिल की जा सकती है.
पॉलिनेशन के लिए कस्टमाइज्ड हायरिंग सेंटर्स पे, माइग्रेटरी बी कीपिंग पे और बी कीपिंग इक्विपमेंट मैन्युफैक्चरिंग यूनिट्स पे 50% की सब्सिडी हासिल की जा सकती है। माइग्रेटरी बी कीपर्स के फैसिलिटेशन सेंटर्स पे, हनी प्रोसेसिंग यूनिट्स पे, हनी कलेक्शन, स्टोरेज, मार्केटिंग, इंफॉर्मेशन और टेक्निकल सेंटर्स पे 50% की सब्सिडी हासिल की जा सकती है। साथ ही साथ इस प्रोजेक्ट में सेल्फ हेल्प ग्रुप्स को जोड़ा जाएगा जिनकी हर लिहाज से सहायता की जाएगी। इसी तरह एपिस सेरीना, जो हमारी लोकल मधुमक्खी है, उसकी डेवलपमेंट के लिए और उसके बिजनेस को डेवलप करने के लिए हर आर्थिक सहायता दी जाएगी, जिनमें सेल्फ हेल्प ग्रुप या क्लस्टर बनाना, साथ ही साथ मॉडर्न बी बॉक्सेस देना, मॉडर्न टूल्स और इक्विपमेंट्स देना और साथ ही साथ एडवांस ट्रेनिंग प्रोवाइड करना, ऑर्गेनिक सर्टिफिकेशन में मदद देना, पोस्ट हार्वेस्ट मैनेजमेंट और वैल्यू एडिशन पे जोर देना, ट्रेनिंग, वर्कशॉप और हनी फेस्टिवल वगैरह ऑर्गेनाइज कराना शामिल है। इस प्रोग्राम के बारे में और जानकारी हासिल करने के लिए आप होलिस्टिक एग्रीकल्चर डेवलपमेंट प्रोग्राम के डैशबोर्ड पे जा सकते हैं या डिपार्टमेंट ऑफ एग्रीकल्चर के दफ्तरों में जाके और इंफॉर्मेशन ले सकते हैं। होलिस्टिक एग्रीकल्चर डेवलपमेंट प्रोग्राम के डैशबोर्ड पे जाएं, वहां आप ऑनलाइन अप्लाई भी कर सकते हैं। आपकी ऑनलाइन एप्लीकेशन स्क्रूटनाइजिंग ऑफिसर तक पहुंचेगी और स्क्रूटनाइजिंग ऑफिसर आपके पास डॉक्यूमेंट वेरिफिकेशन के लिए आएंगे और प्रोजेक्ट अप्रूव होने तक की कार्रवाई मुतल्लिका अफसरान खुद ब खुद अंजाम देंगे। नाज़रीन, जिला अनंतनाग छुन सिर्फ खूबसूरती लिहाज सठा मशहूर तो मारूफ, बल्कि जिलस मज यम जन आबी जखीर तिम पन अलग अहमियत थावान। यह वजह कि जिला टाउन ऑफ स्प्रिंग्स वन यवान। चूंकि यम जन अत आबी जखीर तिम ट्राउट गड पालन खतर मुवाफिक मान यह वजह कि सारी खुद बोड़ ट्राउट फिश फार्म जिला अनंतनाग किस कोकरनागस मज कायम कर आमुत, ये जन खसूसन रेनबो ट्राउट गाड पालन अत सत वहर वरियस लछ बद मीट्रिक टन गाड इस जन सीड सह बनान सिर्फ जम्मू कश्मीर कन मुख्तलिफ हैचरीजन या फार्मरन दिन बल्कि यह सीड मुल्क चन मुख्तलिफ रियासतन तह सोजन अथ सिलसिलस मन सेगमेंट तैयार कोर्मुत, बल्कि वुछो यह सेगमेंट। कशीर कुदरतन सठा खूबसूरत तो मर मज बनोमच। आबसर, दरियाव, झील तो नाग इंसानस पानस कुन वर्गलवित अनान। कशीर मज जिला अनंतनागस मज अख खूबसूरत जाय यथ कोकरनाग वनान। कोकरनाग पन्ने खूबसूरती कि सरसे एशियास मज मशहूर तो मारूफ। तो ये एशियुक सारवी खुद बोड़ ट्राउट गाड फार्म तथ फार्मस मज हाईनेकल गार्डन कोकरनाग मज सठा पाक तो साफ आब मैसर सपदान। यह फार्म 1964 ईस्वीस मज बनान आमुत। यथ फार्मस मज रेम्बो ट्राउट गाड। यह रेम्बो ट्राउट गाड योर हैंग मैका एक ब्रिटिश शख्सन अनमज। यह फार्म महकमे फिशरीज, जम्मू कश्मीर गवर्नमेंट ट्राउट फिश फार्मिंग प्रोजेक्ट कोकरनाग के नाव से मशहूर। अत फार्मस मज बाज़ाब्त पट सीडिंग ते सपदान। फार्मस मज सेल सेंटर ते मौजूद। अमि फार्मच गाड सठा लजीज तो मजदार आसान। चूंकि आजकल कशीर मज बाकी जायन ते फिश फार्म, अमा पोज ब्योल कोकरनाग फार्म पे अन्न ये अत सत्या सन जवान वाबस्त यम पन रोजगार हासिल करान। महकम की तरफ अम बापत माली मदद ते सपदान, बे ट्रेनिंग ते दिन। सरकार की तरफ सान परमितन बेरोजगार नौजवानन हंद बापत वारिया स्कीम आयतन। असे सारनी पज सरकार चन स्कीमन हुंद फायदे तुलन ताकि अस हेको बेरोजगारी पे काबू प्रवित। नाज़रीन, अगर पतमन 2-3 वरियन हज कथ करो, जमींदारी हिंद शोबस मज सपदे पेशरफ्ती तो आमदनी मज सपदो हुरर तो बड़सर। खुसूसन अगर वनकनच कथ करो, वनकनस तिलफल सान खाहन तो डोरन मज तो ये वरि सपदो
35% ہُریر تہٕ بڑژر اتھ منٛز چوٗنٛکہِ اگر پٔتمٮ۪ن 5-6 ؤرین ہٕنٛز کتھ کرو یُس زن زٔمیٖندار اوس سُہ اوس مایوٗسی ہُنٛد شِکار گوٚمُت تِکیازِ تٔمِس اوس نہٕ مُنافع بخش کاروبار میلان اتھ منٛز کینٛہہ مگر حکوٗمتہٕ طرفہٕ آیہِ اقدامات تُلنہٕ تہٕ حکوٗمتہٕ طرفہٕ آو آیل سیٖڈ مِشن بارسس اننہٕ تہٕ آیل سیٖڈ مِشنس تحت آو زٔمیٖندارن منٛز مُفت آیل سیٖڈس تقسیٖم کرنہٕ تہٕ یِہے وجہ چھُ کہِ وٕنکیٚنس چھُ کٔشیٖرِ منٛز 1,40,000 ہیکٹیر اراضی پٮ۪ٹھ تِلفلٕچ کاشتکٲری کرنہٕ آمٕژ تہٕ خصوٗصن اگر أسۍ وٕنکیٚنٕچ کتھ کرو تۄہہِ چھو پاے وٕنکیٚنس تہِ چھُ سانٮ۪ن کھہن تہٕ ڈورٮ۪ن منٛز یہِ رٲبی فصل یعنی تِلفل موٗجوٗد تہٕ پٔتمٮ۪ن کینٛژن دۄہن ہٕنٛز اگر کتھ کرو تۄہہِ چھو پاے کہِ روٗد پیوٚو تہٕ کم احتیاطی تدابیٖر پزن برتٕنۍ چوٗنٛکہِ کینٛہہ دۄہ برونٛہہ سون کٔشیٖر درشن ٹیٖم بیٖروا ییٚتہِ أسۍ ظہوٗر احمد بٹ صٲبس سۭتۍ کتھ کٔر یِم زن ایگریکلچر ایکسٹینشن آفیسر چھِ یِمن سۭتۍ أسۍ کتھ کران غلام محدیٖن نوٗر پوٗری ؤلِو وٕچھو یہِ سیگمنٹ تہٕ لبو مزیٖد زانکٲری دوستو تُہۍ چھِو زانان سانہِ وادی ہُنٛد بوٚڑ بارٕ فصل یُس چھُ سُہ چھُ دانہِ تہٕ دانٮ۪س پتہٕ یتھ وٲرۍ یِوان چھُ سُہ چھُ تِلہٕ پھل تہٕ تِلہٕ پھل تہِ چھِ أسۍ واریاہس رۄقبس وۄپداوان تہٕ کاش کران تہٕ اتھ منٛز تہِ چھِ مُختٔلِف ویرایٹی یِم زن زیادٕ چھوٗنۍ دِوان چھِ اَسہِ تہٕ أسۍ چھِ یتھ ساینٹفک طور وٕنکیٚنس اتھ فصلس تہِ محنت تہٕ مشقت کران تہٕ بیٖرو علاقس انٛدر کیاہ چھُ صوٗرت حال امہِ آیل سیٖڈُک تِلہٕ پھلُک تہٕ یہِ زانو أسۍ ڈاکٹر ظہوٗر احمد بٹ صٲبس نِش یِم چھِ جوٗنیر ایگریکلچر اسسٹنٹ بیٖروا خوش آمدید چھُ پروگرامس انٛدر تہٕ یُس زن یہِ تِلہٕ پھل چھُ وٕنکیٚنس اتھ کیاہ چھُ وقتی طور دیکھ ریکھ کرٕنۍ رٲچھ راوٹھ کرٕنۍ موسمی بدلن سۭتۍ ما گژھِ اتھ کانٛہہ تکلیٖف سُہ بیٚیہِ ؤنۍتو آیل مِشن یُس اوس سیٖڈ مِشن سُہ کیاہ اوس گۄڈٕ کرو أسۍ کتھ کہِ یُس اَسہِ آیل سیٖڈ مِشن اوس نیشنل آیل سیٖڈ مِشن یُس اکتوٗبر 2021 منٛز کوٚر ییٚتہِ حظ سٲنِس کٔشیٖرِ منٛز ڈایریکٹر چودھری محمد اقبال صٲبن کوٚر سُہ لانچ حظ تمہِ وِزِ ٲسۍ أسۍ اگر کتھ کرو کہِ تمہِ وِزِ ٲسۍ أسۍ 39,000 ہیکٹیر حظ انڈر آیل سیٖڈ یتھ حظ تِلہٕ پھلس انڈر تہٕ یُس گورمنٹ آف انڈیاہُک تہِ انِشیٹِو چھُ کہِ ڈبل د فارمنگ انکم فارمٲرٕس انکم وٕنکیٚنس ہیٚکو نہٕ أسۍ کانٛہہ تہِ مطلب زٔمیٖن ہیٚکو نہٕ بیکار تھٲیِتھ کینٛہہ کیازِ باے 2050 اَسہِ چھِ باے 70% گژھِ سٲنۍ پروڈکشن گژھٕنۍ انکریٖز تیٚلہِ ہیٚکو أسۍ سسٹین کٔرِتھ تہٕ تتھ یُس آیل سیٖڈ مِشن گوٚو سٹارٹ 39,000 ہیکٹیر ییٚلہِ تمہِ ساتہٕ ٲسۍ پتہٕ ییٚلہِ اَسہِ 2021-22 منٛز یہِ کوٚر رِوایز کہِ کوتاہ چھُ اَسہِ وۄنۍ کوٚرمُت آن مِشن سانیو ایفٲٹو ڈپارٹمنٹ آف ایگریکلچر کیو ایفٲٹو سۭتۍ تہٕ یُس اَسہِ فارمر چھِ تِہنٛدِ کاپریشنہٕ سۭتۍ الحمدُاللہ وٕنکیٚنس چھِ اَسہِ اکھ لچھ پیٚٹھۍ چھُ اَسہِ وٕنکیٚنس حظ 1,00,000 ہیکٹیر پیٚٹھۍ چھُ اَسہِ وٕنکیٚنس آیل سیٖڈس انڈر حظ امہِ رۄقبہٕ سۭتۍ چھُ ننان تُہنٛز دلچسپی کۭژاہ چھےٚ تہٕ سٲنِس یُس زن تیٖل پھل وۄپداون وول تہٕ تٔمِس کۭژاہ دلچسپی اہن حظ بِلکُل تہٕ امہِ مٔزیٖد بڑو اَسہِ امِچ حظ تمہِ ساتہٕ ٲس یہِ حظ پروڈکشن بڑے اَسہِ امِچ حظ وٕنکیٚنس چھِ أسۍ تقریٖبن چھِ اَسہِ 1,00,000 میٹرِک ٹنز نیران اَسہِ وٕنکیٚنس تہِ وٕنکیٚن امہِ برونٛہہ ٲسۍ أسۍ کران حظ ویرایٹین ہٕنٛز اگر أسۍ کتھ کرو نہ امہِ برونٛہہ ٲسۍ أسۍ کران کاس 1 حظ یِمن ایریاہن منٛز حظ یوٗز تہٕ کاس 1 پتن گٔے أسۍ شفٹ اَسہِ أنۍ شالِمار سرسوں 1 شالِمار سرسوں 2 کرِ اَسہِ ٹراے حظ تِمن اوس آسان تتھ ٲس پروڈکشن تھوڑا کم حظ یِمن کاس 1 تتھ ٲس 500 کِلوٗ ٲسۍ نیران 20 کنالن تہٕ یِمن چھِ نیران الحمدُاللہ 700-800 کِلوٗ چھِ نیران حظ 20 کنالن یتھ یُس SS1 تہٕ SS2 امیُک مطلب بیٚیہِ کٔر اَسہِ امہِ مٔزیٖد کٔر اَنہِ اَسہِ گِری راج چھِ حظ نیبرِم ویرایٹی حظ اکھ تِم کرِ اَسہِ کمن حظ تِم کرِ اَسہِ وُڈرن پٮ۪ٹھ تِم کرِ اَسہِ کریواز اَسہِ یِم یورٕ چھِ وُڈرٕ زٔمیٖن چھِ کیازِ تِمن چھِ لگان ٹایم تھوڑا حظ یہِ حظ یہِ گژھنس یہِ گژھِ نہٕ پتہٕ گژھِ دانہِ تہِ یُن حظ لاگنہٕ تِمن چھُ میچورٹی ٹایم حظ ہاے آسان تمہِ کھۄتہٕ بہرحال أسۍ وَنو ظہوٗر صٲب پاتھلِس کۄس ویرایٹی لگہِ تہٕ کریواز وُڈرس منٛز کۄس لگہِ تہٕ تۄہہِ کوٚروٕ تمی حسابہٕ تہٕ تاکہِ یہِ گٔژھ أہٕنٛز محنت کھسٕنۍ رَتھِ تہٕ چھوٗنۍ گوٚو زیادٕ نیرُن وٕنکیٚنس کیاہ کرُن ییٚمہِ ساتہٕ موسم اتھ چھِ سیٚے لگان یہِ ہیٚکہِ بٔڑِتھ اتھ دۄنوٕنی ویرایٹین ہیٚکہِ وٕنکیٚنس چھِ اَسہِ حظ خیال چھُ اَسہِ تھاوُن حظ یتھ کراپس منٛز یتھ چھُ وٕنکیٚنس میچورٹی ٹایم حظ یتھ گژھِ موسم روزُن حظ ٹھیٖک الحمدُاللہ أزکہِ پٮ۪ٹھ چھُ سازگار موسم تہٕ بیٚیہِ اگرے کُنہِ جایہِ اَسہِ باسہِ کہِ ڈرینیج اگر آب آسہِ کُنہِ جایہِ جمع گوٚمُت اَسہِ چھِ اکھ ڈرینیج کَرٕنۍ اہن حظ أنٛدۍ أنٛدۍ دِنۍ ڈرینہٕ تہٕ آب چھُنہٕ یتھ منٛز دیُن حظ جمع گژھنہٕ کینٛہہ حظ تہٕ امہِ مٔزیٖد اگرے سیٚے لگہِ کُنہِ جاین اگر ٹیمپریچر یُتھ
تعداد بڑھ تہ یہ گژھِ پانے ختم انشاءاللہ تعالیٰ. اگر وہ کُنہِ جایہِ زیادٕ باسہِ تَتھ چھُ انسیکٹِسایڈ یوٗز کَرُن, یعنی کلوروپائرفاس چھِ یِوان یا ڈایمیتھویٹ انسیکٹِسایڈ چھِ یِوان, تِم چھِ أسۍ یوٗز کران پراپر, مطلب ڈوزیج حساب چھِ أسۍ دِوان فارمرس تہٕ سُہ چھُ یوٗز کران حظ. تہٕ یِژھ پرابلم چھنہٕ اَسہِ یتھ علاقس منٛز وٕنہِ یُس یتھ ڈوٗرِس منٛز چھِ أسۍ وٕنکٮ۪ن یتھ چھُ شاندار ماشاء اللہ, اگر یِژھٕے محنت کرِ تہٕ یتھ کوتاہ نیرِ کنالس؟ تقریباً حظ نیرن یہِ 700 کلوٗ یس حظ یا 700 کلوٗ حظ 20 کنالن نیرن یِم تقریباً نیرن یِم حظ یِم 60 to 700 کلوٗ نیرن یتھ حظ أکِس کنالس. بہرحال امہِ زانکٲری خٲطرٕ کرو شُکریہ, تہٕ بیٚیہِ یِم ویرایٹی أسۍ وٕنکٮ۪نس استعمالس اندر انان چھِ تہٕ امہِ سۭتۍ چھُ ننان أسۍ چھِ واریاہ برونٛٹھ پکان. تُہُنٛد کرو شُکریہ. تہٕ ناظریٖن یہِ اوس تِلہٕ پھلس مُتعلق زانکٲری, تہٕ اَسہِ پزِ اتھ منٛز تہِ برونٛٹھ پیش رفت کریں, نئی تو زل بیل یم تم اختیار کریں آئندس اندر تہ. ناظرین پروگرام کرشی درشن جاری, ولو وچھو یہ زانکاری وقفہ. جموں کشمیر دنیا بھر میں اپنے پھلوں کی بہترین کوالٹی کے لیے جانا جاتا رہا ہے. ہمارے دیش کی سیب کی پیداوار کا 71% حصہ جموں کشمیر سے جاتا ہے. یہاں کی سالانہ سیبوں کی پیداوار 2 ملین میٹرک ٹن سے بھی زیادہ ہے. ان آنکڑوں کے باوجود ہماری یوٹی اب بھی ہائی ڈینسٹی پلانٹیشن مٹیریل کے لیے امپورٹس پر منحصر ہے. ہم ہر سال لگ بھگ 90% ہائی ڈینسٹی پلانٹیشن مٹیریل باہر سے امپورٹ کرتے ہیں. ان امپورٹ سے ہماری پیداواری لاگت بڑھتی ہے, ساتھ ہی ساتھ نئی بیماریاں اور پیسٹ وغیرہ بھی متعارف ہوتے ہیں. ان چیلنجز سے نمٹنے کے لیے ہالسٹک ایگریکلچر ڈیولپمنٹ پروگرام میں کئی پریکٹیکل اور منافع بخش حل سجھائے گئے ہیں, جن میں یوٹی میں بہترین پلانٹنگ مٹیریل کی پیداوار میں کئی گنا اضافہ کرنا, میکنائزیشن اور آٹومیشن پہ زور دینا, پرانے باغات کو دوبارہ بحال کرنا اور اس شعبے سے جڑے لوگوں کی بہترین تعلیم و تربیت پر زور دینا شامل ہے. ان قدموں سے جموں کشمیر کی میوہ صنعت میں کافی منافع بخش تبدیلیاں ہونے کی امید ہے. 7500 ہیکٹیئر اضافیہ ایڈیشنل زمین پھلوں کی کاشت میں شامل کی جائے گی. 1 کروڑ سے زیادہ اعلیٰ کوالٹی کا پلانٹیشن مٹیریل یوٹی میں ہی پیدا کیا جائے گا. ساتھ ہی ساتھ موجودہ باغات کی پیداواری صلاحیت میں 200% کا اضافہ ہوگا. اس کے ساتھ 6 پلانٹ مٹیریل ٹیسٹنگ لیبز بھی قائم ہوں گی. 200 نئی نرسریز کو بھی قائم کیا جائے گا اور اگلے 5 سالوں میں 25,000 سے زیادہ نئے روزگار قائم ہوں گے. ہالسٹک ایگریکلچر ڈیولپمنٹ پروگرام کا یہ پروجیکٹ جموں کشمیر کو ہائی ڈینسٹی پلانٹیشن مٹیریل میں خود کفیلی کی طرف لے جائے گا. چلیے اب ایک نظر ڈالتے ہیں اس پروجیکٹ سے کسانوں کو ہونے والے فائدوں پر. پلانٹ پروپیگیشن یونٹ اسٹیبلش کرنے کے لیے ایک فارمر یا ایگریپرینور 50% کی سبسڈی حاصل کر سکتے ہیں. روٹ سٹاک بینک ڈیولپ کرنے کے لیے 80% تک کی سبسڈی حاصل کی جا سکتی ہے. آم, سیبوں اور کئی پھلوں کے مدر بلاک بنانے پر 80% کی سبسڈی حاصل کی جا سکتی ہے. اس پروجیکٹ میں 10,000 میٹر اسکوائر رقبے کا پروٹیکٹڈ کلٹیویشن انفراسٹرکچر بنایا جائے گا, جس میں فارمرز یا ایگریپرینورز 80% تک کی سبسڈی حاصل کر سکتے ہیں. اس پروجیکٹ میں 5,000 کسانوں کی ٹریننگز اور ایکسپوجر وزٹس کو سپانسر بھی کیا جائے گا. اس پروگرام کے بارے میں اور جانکاری حاصل کرنے کے لیے آپ ہالسٹک ایگریکلچر ڈیولپمنٹ پروگرام کے ڈیش بورڈ پہ جا سکتے ہیں یا ڈپارٹمنٹ کے دفتروں میں جا کے اور انفارمیشن لے سکتے ہیں. ہالسٹک ایگریکلچر ڈیولپمنٹ پروگرام کے ڈیش بورڈ پہ جائیں, وہاں آپ آن لائن اپلائی بھی کر سکتے ہیں. آپ کی آن لائن اپلیکیشن اسکروٹنائزنگ آفیسر تک پہنچے گی اور اسکروٹنائزنگ آفیسر آپ کے پاس ڈاکیومنٹ ویریفیکیشن کے لیے آئیں گے اور پروجیکٹ اپروو ہونے تک کی کارروائی متعلقہ افسران خود بخود انجام دیں گے. ناظرین یہ سون ازیک پروگرام یت مز کوشش کر تہ تان زمین زراعت تو باقی منسلک شعبن متعلق زانکاری واتن تاکہ تھی سپدو مستفید. امید تہ آسہ پروگرام پسند آمت. یودوے تہذ کھانا رائے مشور پروگرام کے حوالہ اس تام واتن تھی ہیکو بذریعہ ای میل اس تام واتنوت. سن ای میل ID ddksrinagar@yahoo.com, دویم ddksrinagar@gmail.com. ناظرین ونکس وہ سان پروگرام وقت انشاءاللہ سپدے آئین تہ سی بے ملاقات. دیو اس سارے اجازت. بہو خدایس حوالہ.